رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق، والصلاة والسلام والتحية والإكرام على أصل ما في الوجود، سر الله، سر الله، نقطة دائرة الوجود، الحسن والحسين أبي القاسم محمد. اللهم صل على محمد وآل محمد وعجل فرجهم، وعلى آل بيت الطيبين الطاهرين المعصومين المظلومين، ولعنة الله على أعدائهم وقاتلهم وغاصبهم وحقوقهم أجمعين، من يومنا هذا إلى قيام يوم الدين. أما بعد، فقد قال الإمام الصادق عليه السلام: من سعى في حاجة أخيه المسلم فاجتهد فيها فأجرى الله على يديه قضاءها كتب الله عز وجل له حجة وعمرة واعتكاف شهرين في المسجد الحرام وصيامهما، وإن اجتهد ولم يجر الله قضاءها على يديه كتب الله حجة وعمرة. صلوات. اللهم صل على محمد وآل محمد وعجل فرجهم. قابل احترام عزاداران سید الشہداء علیہ السلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امام صادق علیہ الصلوۃ والسلام سُنٛد ارشاد۔ امام اَسہِ اکھ فکر دِوان، سۄ فکر شاید ییٚمہِ فکرِ نِش وارٕ وارٕ أسۍ دوٗرِنۍ ہیٚکہِ نہٕ۔ یۄس بہتریٖن وتھ اَسہِ پنٕنۍ دیٖنن تہٕ پنٕنۍ شریعتن دِژے، خدا بچٲوِن، شاید چھِ أسۍ اَمہِ وتہِ نِش وارٕ وارٕ دوٗران۔ تہٕ امام صادق علیہ الصلوۃ والسلام اَسہِ یژھان ونُن، ییٚمہِ ساتن ژٕ وتہِ آسکھ پکان، کانٛہہ مسلمان، اخی المسلم، یا چھُ چون بوے، أمِس آسہِ کانٛہہ مُشکِل، کانٛہہ مُصیٖبت، یہِ کٔری ژےٚ آلو۔ اگرے ژےٚ أمۍ سٕنٛدِس آلوَس دھیان دیُتُتھ، اگرے ژےٚ أمۍ سُنٛد آلو بوٗزِتھ أمِس کُن توجہ کوٚرُتھ، ژےٚ چھے یہِ کوٗشِش، أمۍ اکھ کوٚر مےٚ آلو، أمِس چھُ کانٛہہ مُشکِل، أمِس چھُ کانٛہہ مُصیٖبت، میانہِ دٔسۍ گوٚژھ أمِس یہِ مُشکِل دوٗر گژھُن حض۔ مگر زبردست کوٗشِش کٔرٕتھ ژےٚ، مگر شاید چانہِ دٔسۍ گوٚو نہٕ یہِ مُشکِل دوٗر کینٛہہ۔ ژےٚ کٔرٕتھ زبردست کوٗشِش، أمِس ہا چھُ حاجت، یا حاجت گوٚژھ أمِس میانہِ دٔسۍ روا گژھُن، مگر گوس نہٕ کِہیٖنۍ، مگر چٲنۍ کوٗشِش گٔے۔ امام صادق علیہ الصلوۃ والسلام دَپان، یۄس اَسہِ خٲلی کوٗشِش کٔرٕتھ نا، چٲنِس نامہ اعمالس منٛز لیوٚکھ خۄداوندِ کریٖمن کیٛاہ؟ اَکہِ حجٕکۍ تہٕ اَکہِ عمرٕکۍ ثواب۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ وۄنۍ ییٚلہِ ژےٚ کوٗشِش تہِ کٔرٕتھ، مگر یہِ کوٗشِش گٔیہِ برابر۔ چانہِ سۭتۍ گوٚو أمِس یہِ حاجت روٲیی، چانہِ سۭتۍ گوٚو أمِس یہِ مُشکِل آسان۔ اکھ خۄداوندِ کریٖم چھُ أمِس نامہ اعمالس منٛز لیکھان اَکہِ حجٕکۍ ثواب، اَکہِ عمرٕکۍ ثواب، واعتكاف شهرين في المسجد الحرام۔ بیٚیہِ زن تھایہِ أمۍ اَکہِ رٮ۪تہٕ کھۄتہٕ زیادٕ اعتکاف، سُہ تھوٚون مسجد الحرامس منٛز۔ وصيامهما، بیٚیہِ تھایَن روزٕ، مگر کۭژاہ؟ اَکہِ رٮ۪تہٕ کھۄتہٕ زیادٕ، دۄن، ترٛٮ۪ن، ژورن رٮ۪تن زن تھایَن روزٕ۔ اور ژےٚ کٔرٕتھ معموٗلی اکھ کوٗشِش أکِس مُسلمان سٕنٛدِ خٲطرٕ، حجٕکۍ ثواب تہِ، عمرٕکۍ ثواب تہِ، اعتکافٕکۍ ثواب تہِ، بیٚیہِ روزن ہٕنٛدۍ تہِ ثواب۔ کوٗتاہ اجر میوٗلے ژےٚ۔ گوٚو، یۄس زن بہتریٖن عبادت چھُ، سۄ چھِ یِہے کہِ اگر أسۍ اکھ أکِس اکار بکار یِمو، سۄ چھِ یِہے اگر أسۍ ماے محبتٕچ زندگی گُزارو۔ بس اللہ تبارک و تعالیٰ چھُ یِہے پسند۔ یہِ نماز پرٕنۍ چھِ ژےٚ وٲجِب، روزٕ چھِ ژےٚ وٲجِب، مگر یِمو روزو، اَمہِ عزادٲری سۭتۍ، اَمہِ نمازِ سۭتۍ گژھن ژےٚ یِم حرکات ژےٚ منٛز پٲدٕ گژھٕنۍ۔ ژٕ گژھکھ کٲنٛسہِ مددگار بنُن، ژٕ گژھکھ کٲنٛسہِ معاوِن بنُن۔ بس اللہ تبارک و تعالیٰ چھِ یِمے توقع ژےٚ نِش تھاوان حض۔ تھوڑا اگر أسۍ توجہ کرو، أسۍ پرو واریاہ کمٕے، مگر توجہ کرو أسۍ۔ فرزند اکبر، فرزند زہرا علیہ السلام، امام حسن مجتبیٰ علیہ الصلوۃ والسلام۔ تاریخ لیکھان، یہِ اوس مسجد منٛز اعتکافس۔ وٕچھ حض، اگر ژٕ تہٕ بہٕ کرو نا اعتکاف، أسۍ چھِ اعتکافس منٛز۔ أسۍ چھِ بشر، أسۍ چھِ ظٲہرن مسجد منٛز، شاید ممکن چھُ فکر آسہِ اَسہِ گرٕ کُن، فکر آسہِ اَسہِ نٮ۪بر کُن۔ مگر یہِ حجت خدا چھُ آسان، یُس زن یہِ معصوم چھُ آسان، یہِ چھُ آسان عملی تہِ عبادتس منٛز، یہِ چھُ آسان لسٲنی تہِ عبادتس منٛز، یہِ چھُ آسان جسمٲنی تہِ عبادتس منٛز۔ یعنی أمِس چھُ آسان خضوع تہِ، أمِس چھُ آسان خشوع تہِ۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام أتھۍ اعتکافس منٛز، اعتکافس منٛز یہِ وقت گُزاران، گٔیے تسبیح، گرا تلاوت، گرا نماز، گرا خۄداے سٕنٛز بندگی، قیامس منٛز گیا، گٔیے رکوعس منٛز، گٔیے سجودس منٛز۔ یورٕ آو اکھ بندے خدا، أمۍ کوٚر مسجد ہٕنٛدِس دروازس دۄکھل باب۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام گوٚو أمِس کُن مخاطب۔ تہٕ ژٕ کیٛازِ دۄکھل باب کران؟ ژٕ کیٛازِ دروازٕ کھٹکھٹاوان؟ دوٚپُس، اے فرزند زہرا علیہ السلام، بہٕ چھُس صاحبِ مقروض، بہٕ چھُس قرض دار۔ وۄنۍ اوسُس بہٕ یپٲرۍ پکان، اتہِ روٚٹُس بہٕ یِمو قرض دارو، یِم چھِ یژھان مےٚ قید کرٕنۍ، یِم چھِ یژھان مےٚ زندانس منٛز تھاوٕنۍ۔ مگر اگرے بہٕ قید گوس، مےٚ چھُ اہل و عیال، تِمن واتہِ زبردست اذیت، تِمن گژھن واریاہ مشکلات پٲدٕ۔ امام چھُس واپس جواب دِوان، دوٚپُس، بہٕ ہا چھُس اعتکاف کِس حالتس منٛز، مےٚ نہ چھُنہٕ کانٛہہ پونٛسے سۭتۍ۔ امام، مےٚ چھُنہٕ چون پونٛسہٕ ضوٚرتھ کینٛہہ، مگر مےٚ گوٚژھ کُنہِ پٲٹھۍ مُشکلس آسان گژھُن۔ امامن دوٚپُس، یہِ چھِ میٲنۍ کٲم۔ امامن ترٛوو اعتکاف أتی، توجہ کٔرۍزیو زوٗنو۔ امامن ترٛوو اعتکاف أتی۔ اوس پران یہِ قرآن، یہِ تلاوت، یہِ رُکووُن۔ اگر تسبیح اوس کران، یہِ تسبیح رُکووُن۔ اگر نماز اوس پران، یہِ وۄنۍ گوٚو پاک تسبیح تہٕ رُکیووُن۔ اَمہِ پتہٕ درٛاو امام نٮ۪بر۔ شاید أمۍ بندے وٕنکیٚس یتھ اعتکافس منٛز، مےٚ چھِ پَے بہٕ چھُس اعتکافس منٛز، مگر یہِ چھِ چٲنۍ مہربٲنی، توجہ کٔرۍزیو، ژٕ آکھ مےٚ نِش، ژٕ چھُکھ دَپان مےٚ کر تہٕ مُشکل آسان۔ امام درٛاو، کینٛہہ قدم کٔڑِن، اَتہِ ووٚنُن یِمن، ہے، ییٚمِس دِیِو موقعہٕ، ژور پانٛژھ دۄہ دِیوس فرصت، یا والہِ قرضہٕ نکھٕ، ییٚلہِ یہِ قرضہٕ والہِ نکھٕ، تیٚلہِ ییٖزیو مےٚ نِش۔ ییٚلہِ طوٗفانٕے گٲنٛٹہٕ تہِ لوٚگ اَتھ، اکھ دۄہ لوٚگ نہٕ اَتھ سۭتۍ کِہیٖنۍ حض۔ امام آو واپس، امام گوٚو بیٚیہِ مسجد منٛز دٲخل۔ یہِ بندے خدا ووٚتھُس، دوٚپُس، امام، چون تشکر، ژےٚ کٔرٕتھ ییٖژاہ بٔڑ کٲم میانہِ خٲطرٕ۔ امامن دوٚپُس، یا مےٚ پزِ خۄدایس کُن تشکر کرُن۔ امام چھُس ونان، تٔمۍ سوٗز مےٚ ژےٚ ہیوٗ بندٕ، یا چٲنۍ مہربٲنی مےٚ پٮ۪ٹھ، چٲنۍ مہربٲنی۔ دوٚپُس، امام، میٲنۍ مہربٲنی کیٛازِ ژےٚ پٮ۪ٹھ؟ دوٚپُس، مےٚ کٔر لۄکٕٹ کٲم، یہِ لۄکٕٹ کٲم دِژ مےٚ انجام۔ خۄداوندِ کریٖمن لیوٚکھ میٲنِس نامہ اعمالس منٛز، کیٛاہ لیوٚکھنس؟ امام حسن مجتبیٰ ہن تھایہِ 9000 ؤرین روزٕ، 9000 ؤرین۔ امام حسن مجتبیٰ ہن تٔمۍ تھوٚو 9000 ؤرین اعتکاف۔ معموٗلی بہٕ آسے ژےٚ بکار۔ اگر نہٕ ژٕ مےٚ نِش یِہکھ، بہٕ بیٚہمہٕ یتھ مسجد منٛز اعتکافس 10 دۄہن، 15 دۄہن، 20 دۄہن۔ خۄداے لیکھِ ہا، امام حسن مجتبیٰ ہن تھوٚو 20 دۄہن اعتکاف، سُہ تہِ یتھ مسجد منٛز، بیٚیہِ تھاوَن 20 دۄہن روزٕ۔ مےٚ کتہِ چھِ ییٖژ وٲنٛس 9000 ؤری؟ مگر یہِ 9000 ؤری، امیُک اجر، یہِ نیکی، اَمِچ سعادت گژھِ مےٚ حٲصِل خٲلی چانہِ سۭتۍ، ییٚلہِ ژےٚ مےٚ موقعہٕ دیُتُتھ۔ اکھ صلوات۔ اللہم صل علی محمد و آل محمد وعجل فرجہم۔ وٕچھ امام، أمِس منٛز چھِ مےٚ چٲنۍ مہربٲنی۔ وۄنۍ اگر اَسہِ تہِ یہِ نا کانٛہہ، اَسہِ تہِ پَزِ سَمجھُن، یہِ چھِ اَسہِ سعادت، یہِ چھِ أمۍ سٕنٛز مہربٲنی، ییٚمۍ اَسہِ یہِ موقعہٕ دیُت یہِ اجرِ عظیٖم حٲصِل کرنُک۔ یہِ چھِ أمۍ سٕنٛز مہربٲنی کہِ شاید اَمہِ نیکی سۭتۍ ما گژھِ اَسہِ خۄداے سٕنٛز قربت حٲصِل، اَسہِ ما گژھِ اہلِ بیت علیہم الصلوۃ والسلام ہٕنٛز قربت حٲصِل۔ دوٚیِم توجہ کٔرۍزیو، ابا بن تغلب، امام صادق علیہ الصلوۃ والسلام سُنٛد خاص مانن وول۔ عزادارس گژھِ فکر آسٕنۍ۔ امام چھُنہٕ خٲلی چون دوٚگُے یوتن یژھان کینٛہہ، امام چھُنہٕ چون یہِ نالہٕ زٲری یژھان کینٛہہ، بلکہِ امام چھُ یژھان امہِ دگہِ سۭتۍ، امام چھُ یژھان امہِ عزادٲری سۭتۍ ژٕ گژھکھ بدلُن، ژےٚ منٛز گژھِ اکھ انقلاب یُن، ژےٚ منٛز گژھِ اکھ انسٲنیت پٲدٕ گژھُن۔ یہِ چھُ عزادٲری ہُنٛد مُراد تہٕ مقصد حض۔ ابا بن تغلب چھُ خانہ کعبس طواف کران، مگر قیادت کٕہٕنٛز چھس؟ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد۔ یعنی کہ کٲشِر پٲٹھۍ امام چھُس برونٛہہ برونٛہہ، پتہٕ پتہٕ چھُ صحابی ابا بن تغلب۔ ییٚمہِ ساتہٕ أمۍ اکھ چکر کوٚر خانہ کعبس، کِہیٖنۍ نہٕ، دوٚیِم چکر کوٚرُن، اتہِ گوٚو اکھ نفر ظٲہِر۔ یہِ نفر چھُ ابا بن تغلبس اشارٕ کران، ہے میٲنۍ کتھ بوز تہٕ۔ أمِس چھُ بِچارس شرم یِوان، کیٛاہ اکھ چھُ مےٚ امام برونٛہہ برونٛہہ، بیٚیہِ چھُس بہٕ خانہ کعبس طواف کران۔ ییٚلہِ أمۍ ترٛیٚیِم چکر کوٚر نا، أمۍ کوٚرنس بیٚیہِ اشارٕ، أمۍ تھٲے بیٚیہِ أچھ ؤٹِتھ۔ امام صادق علیہ الصلوۃ والسلام رُکوو پنُن یہِ چکر، یہِ اعتکاف رُکووُن۔ دوٚپُس، ابا بن تغلب، یہِ چھُ ٲشنا؟ دوٚپنَس، نہ حظ، مےٚ نہ حظ واتہِ نہٕ کِہیٖنۍ۔ دوٚپُس، مُسلمان چھا؟ دوٚپُس، اہن حظ، کلمہٕ چھُن پوٚرمُت، بلکہِ چون چھُس محبت۔ یہِ کٔمۍ سُنٛد محبت؟ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد۔ چون حظ چھُس محبت، ژےٚ چھُے مانان۔ امامن دوٚپنَس، یہِ اعتکاف تھاو أتی، گۄڈٕ بوز أمۍ سٕنٛز یہِ کتھ، یہِ کیٛاہ چھُے ونان۔ ژٕ کتھ چھُکھ اعتکاف کران، مگر أمۍ سٕنٛز کتھ چھُکھ نہٕ، ژٕ کتھ چھُکھ یہِ چکر کران اتھ خانہ کعبس، طواف چھُکھ خانہ کعبس کران، مگر أمۍ سٕنٛز کتھ چھُکھ نہٕ بوزان کِہیٖنۍ حظ۔ دوٚپُس، امام، بہٕ حظ کرے جان قربان، یہِ چھُ مستحب، یہِ چکر سُنت۔ اگر مےٚ وٲجِب حج آسہِ ہا، بہٕ آسہٕ ہا وٲجِب طواف کران، تتٮ۪ن کیٛاہ کرٕ بہٕ؟ امامن دوٚپنس، اگر ہا وٲجِب طواف تہِ ٲسی، پتہٕ ٲسی میون مانن وول آلو کران، سُہ آلو بوزکھ نہٕ، طواف پٔرِتھ زن تہِ کوٚرُتھ نہٕ کِہیٖنۍ حظ۔ توجہ۔ اللہم صل علی محمد و آل محمد وعجل فرجہم۔ گۄڈٕ چھِ أمِس مومنہِ سٕنٛز کتھ بوزٕنۍ، گۄڈٕ چھِ أمِس میٲنِس مانن وٲلۍ سٕنٛز کتھ بوزٕنۍ۔ اَمہِ پتہٕ ییٚلہِ طواف کرکھ نا، سُے طواف کٔرِو خۄداوندِ کریم قبوٗل پننہِ بارگاہہِ منٛز۔ شاید ہیٚس لوٚگ۔ اگر أسۍ عزادٲری کران کران پانہٕ ؤنۍ دوٗرو، اگر أسۍ عزادٲری کران کران حد پار کرو، اتٮ۪ن چھُنہٕ تیٚلہِ ثٲبت گژھان امام ونان، ہے، مےٚ نہ چھَنہٕ یہِ عزادٲری تُہٕنٛز قبوٗل کِہیٖنۍ حظ۔ بلکہِ تُہٕنٛزِ عزادٲری منٛز گژھِ ادب آسُن، تُہٕنٛزِ عزادٲری منٛز گژھِ اخلاق آسُن، تُہٕنٛزِ عزادٲری منٛز گژھِ تیوٗتاہ تمیٖز آسُن کہِ یُس سُہ غٲر چھُ نا، یہِ گژھِ ونُن، واقعاً چھُ حسین أمۍ سُنٛد قٲیِد، واقعاً چھُ حسین أمۍ سُنٛد امام۔ تِکیٛازِ ییٚمہِ آیہِ أمِس ادب چھُ نا، ییٚمہِ آیہِ أمِس تمیٖز چھُ نا، یہِ چھُ پننہِ ادبہٕ سۭتۍ، یہِ چھُ پننہِ اخلاق سۭتۍ، یہِ چھُ پننہِ تمیٖز سۭتۍ ہٲوِتھ دِوان کہِ میون امام چھُ امام حسین علیہ الصلوۃ والسلام۔ اللہم صل علی محمد و آل محمد وعجل فرجہم۔ اگر عزادٲری کران امہِ ادبُک خیال تھوو نہٕ، اگر عزادٲری کران کران یہِ انسٲنیت ہوو نہٕ، خدا بچٲیِن، حسین دپان، ہے، مےٚ نہ چھَنہٕ چانہِ عزادٲری ہٕنٛز ضروٗرت کینٛہہ، تِکیٛازِ ژٕ گوٚژھکھ میانہِ خٲطرٕ زیٖنت بنُن، مگر ژٕ ما بنیوکھ نہٕ میانہِ خٲطرٕ زیٖنت کینٛہہ، ژٕ بنیوکھ میانہِ خٲطرٕ، خدا بچٲیِن، ذلت، ژٕ بنیوکھ میانہِ خٲطرٕ شہمت حظ۔ ذمہٕ دار چھُنکھ ژٕے عزادارٕے۔ عزادار، ژےٚ کوٗتاہ قۭمتھ چھُے؟ عزادارس چھُ قۭمتھ، أمِس چھِ اکھ ذمہٕ دٲری۔ توجہ کٔرۍزیو زوندو۔ حج چھا وٲجِب کِنہٕ سُنت؟ حج چھُ وٲجِب۔ ییٚمہِ ساتہٕ حج چھُ وٲجِب، کٕہٕنۍ تہِ نیرِ نہٕ حج کرنہٕ خٲطرٕ۔ ییٚلہِ کٕہٕنۍ نیرِ نہٕ حج کرنہٕ خٲطرٕ، سٲری بیٚہن گرِ، حجٕچ اہمیت کیٛاہ گژھِ؟ ختم۔ حجٕچ عظمت کیٛاہ گژھِ؟ پانے ختم۔ حج مۄکلیو، یہِ روزِ نہٕ کٲنٛسے ذہنس منٛز۔ گوٚو، یُس یہِ ہوش چھُ نا، یہِ چھُ نا ؤری پتہٕ ؤری حجس نیران، امہِ کعبٕچ عظمت چھِ تازٕ گژھان۔ یہِ حج چھُ تازٕ گژھان، یِم ارکانِ حج یِم چھِ تازٕ گژھان۔ گوٚو، چانہِ حج کرنہٕ سۭتۍ چھُ یہِ کعبہٕ زِندٕ، ارکانِ احکامِ حج زِندٕ چانہِ سۭتۍ، یہِ روزِ برابر تا قیامِ قیامت حظ۔ اللہم صل علی محمد و آل محمد وعجل فرجہم۔ یِتھے کٔنۍ یۄس یہِ عزادٲری چھِ نا، ژٕ کیٛاہ چھُکھ یژھان ییٚمہِ عزادٲری سۭتۍ؟ اگر أسۍ یہِ عزادٲری کرکھ نہٕ، ژٕ بیٚہکھ پننہِ گرِ خاموش، یہِ عزادٲری کرکھ نہٕ، نتیٖجہٕ کیٛاہ میلہِ؟ نتیٖجہٕ میلہِ یہِ کہِ یُس حسینیت چھِ نا، خدا بچٲیِن، یہِ گژھِ سٲرٕے ختم۔ پیغام واتہِ نہٕ توٚتام، یوٚتام یَتھ پیغامس واتُن چھُ۔ ہر ؤری چھِ عزادٲری تازٕ گژھان، ہر ؤری چھُ حسین سُنٛد پیغام تازٕ گژھان، ہر ؤری چھُ یہِ پیغام دُنکِس کوٗنس کوٗنس تام واتان۔ واتناوان کُس چھُس؟ واتناوان چھُس یہِ عزادار۔ حالانکہ یہِ عزادار کۄس کٲم چھُ انجام دِوان؟ یہِ عزادار چھُ نا برابر سۄے کٲم انجام دِوان، یہِ عزادار چھُ نا برابر سۄے عمل انجام دِوان یۄس جناب زینب بنت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام انجام دِژ۔ کیٛازِ ییٚتٮ۪ن شاید گژھِ اَسہِ یہِ سورُے مغالطہٕ دوٗر۔ زینب علیہ الصلوۃ والسلام چھِ نا وَنان، اے حسین، ژےٚ دِژٕتھ شہادت میدانِ کربلاہَس منٛز۔ یہِ سٲرٕے چٲنۍ شہادت، چون پیغام، یہِ گژھِ مدفن میدانِ کربلاہَس منٛز۔ حسین، مےٚ چھُ چانہِ عظمتُک قسم، مےٚ چھُ چانہِ امامتُک قسم۔ زینب علیہ الصلوۃ والسلام دی نہٕ اَتھ مدفن گژھنہٕ کینٛہہ اَتھ میدانِ کربلاہَس منٛز، بلکہِ یہِ شہادت، یہِ چون پیغام کڑٕ بہٕ میدانِ کربلا منٛز، یہِ واتناوَن بہٕ دُنیہکِس کوٗنس کوٗنس تام۔ بہتریٖن مثال چھِ اَسہِ برٛونٛہہ کَنہِ۔ خدا تھٲیِن ہر أکۍ سُنٛد گرٕ بسے سلامت۔ اگرے کٲنٛسہِ گرٕ وٲلِس مَرِ اکھ نفر، اکھ نفر مَرٮ۪س، اَکہِ طرفہٕ مَرٮ۪س نفر، وُنہِ آسہِ أمِس غسل تہِ دِنَے، یہِ آسہِ وُنہِ گرے۔ أمِس دَپو، وۄتھ، ژےٚ چھُے اَسہِ سۭتۍ گژھُن کُنہِ اَندٕ چکرس، ژےٚ چھُے کُنہِ اَندٕ گژھُن، مگر ضروٗری چھُ یُن۔ یہِ نیرِ گرِ؟ دَپہِ نہٕ، یہِ چھُ ادبس خلاف۔ گۄڈٕ کرن بہٕ مدفن یہِ پنُن یہِ مٔیت، یہِ دفناوان بہٕ گۄڈٕ۔ پتہٕ ییٚلہِ بہٕ أمِس ژوٗرِم کرٕ، اَمہِ پتہٕ نیرٕ بہٕ کوٚت آسٮ۪م نیرُن۔ مگر ژےٚ چھُے اکھ نفر گرِ مران، ژٕ چھُکھ نہٕ گرے نیران۔ مگر زینب علیہ الصلوۃ والسلامس آیہِ میدانِ کربلاہس منٛز 72 بے دردی سان شہید کرنہٕ۔ یِم تھٲے جناب زینبن أتی میدانِ کربلاہس منٛز، پانہٕ درٛاے کربلا نٮ۪بر حض۔ او زینب علیہ الصلوۃ والسلام دپان، اے حسین، یۄس مےٚ بٔڑ ذمہٕ دٲری چھےٚ نا، سۄ نہ چھَنہٕ مےٚ یہِ ذمہٕ دٲری کہِ بہٕ واتہٕ ژےٚ، مےٚ چھِ بٔڑ ذمہٕ دٲری یہِ، چٲنۍ شہادت چھِ مےٚ دُنیہکِس کوٗنس کوٗنس تام واتناوٕنۍ، یہِ چھِ مےٚ دربارِ یزیدس تام واتناوٕنۍ۔ گوٚو اگرے یہِ حسینیت نٮ۪بر کٔڑ کربلا منٛز، کٔڑ کٔمۍ؟ جناب زینب علیہ الصلوۃ والسلام۔ کَمہِ سۭتۍ کٔڑٕن؟ پننہِ ہمتہٕ سۭتۍ، پننہِ حکمت سۭتۍ، پننہِ شجاعت سۭتۍ۔ آیا یہِ عزادار چھُنا برابر جناب زینب سٕنٛز کٲم انجام دِوان؟ زینب علیہ الصلوۃ والسلام ٲس سیاہ لباس لٲگِتھ۔ زینب، یہِ سیاہ لباس کیازِ کوٚرُتھ زینب تل؟ دَپس، یِتھ کٔنۍ باسہِ سارنٕے زینب علیہ الصلوۃ والسلام چھُ دۄکھٕ لٔگۍ۔ أمِس چھُ دھوکہٕ پیوٚمُت، أمِس چھُ تَوَے یہِ لباس لوگمُت۔ ژٕ چھُکھ یہِ سیاہ لباس لاگان تاکہِ پوٗرٕ دُنیاہَس ترِ فِکرِ، یا چھُ دۄکھٕ لٔگۍ، یا چھُ عزادار۔ زینب علیہ الصلوۃ والسلام ییٚلہِ درٛاے نا، سۄ درٛایہِ خاک مٔلِتھ، سۄ درٛایہِ حسین سٕنٛز ذِکِر کران کران، سۄ درٛایہِ حسین سُنٛد غم مناوان مناوان، سۄ درٛایہِ حسین سٕنٛز ذِکِر کران کران، سۄ درٛایہِ کربلا ونان ونان۔ ژٕ ییٚلہِ چھُکھ نا امام بارس منٛز نیران، ژٕ ییٚلہِ عزا خانس منٛز چھُکھ نا نیران، ژٕ ییٚلہِ تہٕ گلیو تہٕ کوچو منٛز چھُکھ نا نیران، ژٕ ییٚلہِ ٹاونو منٛز چھُکھ نا نیران، ژٕ چھُکھ نا یِتھَے کٔنۍ خاک مٔلِتھ نیران؟ ژٕ چھُکھ نا یِتھَے کٔنۍ کربلا کربلا کران نیران؟ ژٕ چھُکھ نا یِتھَے کٔنۍ تذکرِ حسین کران کران نیران؟ ژٕ چھُکھ سۄے کٲم انجام دِوان یۄس کٲم جناب زینب علیہ الصلوۃ والسلام انجام دِژ۔ وۄنۍ اگر ژٕ یژھان چھُکھ نا، ہے، مےٚ گوٚژھ یہِ زینبی رنگ رلُن، مےٚ گوٚژھ روزِ قیامت وَنُن، اللہ تبارک و تعالیٰ گوٚژھ وَنُن روزِ قیامت، أین الزینبیون، ہے، یِم زینبی کَتہِ چھِ؟ یِمو چھِ بہتریٖن عمل کٔرمٕژ۔ چٲنۍ عزادٲری، اَتھ عزادٲری منٛز گژھِ چون ادب تہِ تٔمِس تیُتھ آسُن، ژٕ گژھکھ نہٕ تَمہِ ساتہٕ، خۄدا بچٲیِن، اَمہِ سعادتہٕ نِشہِ، اَمہِ اجر نِشہِ محروم گژھُن کِہیٖنۍ، بلکہِ یہِ اجر گژھِ تَمہِ ساتہٕ میلُن۔ ژٕ گژھکھ اَتھ معیارس منٛز یُن، ژٕ گژھکھ اَتھ کیٹگری منٛز یُن، ژٕ یِکھ تیٚلے ییٚلہِ ژےٚ اخلاق ٲسی۔ ژٕ یِکھ تیٚلے ییٚلہِ ژےٚ ادب ٲسی۔ ژٕ یِکھ تیٚلے ییٚلہِ ژٕ تِم چیٖز اپنوکھ یِم چیٖز ژےٚ امام حسین علیہ الصلوۃ والسلامن ژےٚ عطا کٔرۍ حض۔ توجہ کٔرۍزیوس۔ أسۍ چھِنا سٲری حسین سٕنٛدۍ عزادار؟ أسۍ چھِنا سٲری حسین سٕنٛدۍ عزادار؟ تُہۍ وٕچھِو، تواریخ چھا کُنہِ جایہِ شرمندٕ گژھان؟ تواریخ چھا کُنہِ جایہِ شرمندٕ گژھان؟ اوراقِ تواریخ چھا کُنہِ جایہِ شرمندٕ گژھان؟ ییٚتٮ۪ن نعوذ باللہ من کذر خادم بدہان، ییٚتٮ۪ن حسین علیہ الصلوۃ والسلام یا یِم زن تِہنٛدۍ حقیقی عزادار، تِمو چھِ کُنہِ جایہِ پنٕنۍ زبان دراز کٔرمٕژ؟ کُنہِ جایہِ چھُنہٕ میلان۔ توجہ کٔرۍزیو۔ أسۍ تہِ گژھو نا تِتھی عزادار بنٕنۍ، أسۍ گژھو نا تِتھی حسینی بنٕنۍ، أسۍ گژھو تِتھی کربلٲیی بنٕنۍ حض۔ ہتٕچ اکھ رِوایت چھِ، توجہ کٔرۍزیو۔ اَسہِ کیٛاہ ذِمہٕ دٲری؟ اکھ رِوایت چھُ، ییٚمہِ ساتن یزید لعنت اللہ، یِمو ییٚمہِ ساتن یِم سر جمع کٔرۍ، پتہٕ دوٚپُکھ یِم سر چھِ واتناوٕنۍ دربارِ یزید۔ یِمو دوٚپ شاید آو یِمن میسیج، اَسہِ ما چھُ اَتہِ حملہٕ گژھن وول۔ اکھ جماعت چھِ تیار گٔمٕژ، یہِ نِیہِ یِمن سرن۔ یِم چھِ بڑٕ پریشان، یِم سر کتہِ تھاوو؟ مےٚ اوس اکثر بوٗزمُت، یِمو تھوو أکِس جایہِ، یُس زن گِرجا گرٕ اوس۔ اتٮ۪ن اوس اکھ عیٖسٲے، یِمو کوٚر أمِس آلو، عیٖسٲیَن دوٚپنکھ، ہے، ییٚتہِ چھُ یہِ گِرجا گرٕ واریاہ لۄکُٹ، تُہۍ چھِو واریاہ بوٚڑ لشکر، تُہۍ لشکر روٗزِو نیٚبٕرۍ کِنۍ۔ یِم اسیرانِ کاروان تہٕ سرِ شہدا چھِنا، یِمے تھاوکھ أسۍ گِرجا گرس اندر، یِمے تھٲوِو تُہۍ ییٚتٮ۪ن حض۔ باقٕے روٗزِو تُہۍ سٲری نٮ۪بر۔ وۄنۍ اگر حملہٕ گوٚو، تُہۍ ہیٚکِو نیٚبٕرۍ کِنۍ تِمن سۭتۍ لٔڑِتھ، تُہۍ ہیٚکِو پانس دِفاع کٔرِتھ۔ یہِ عیٖسٲے بیان کران، یہِ پادری بیان کران کہِ ییٚمہِ ساتہٕ یِم سرِ شہدا اتھ پادرین اتھ گرس منٛز تھٲے، اتھ گِرجا گرس منٛز، ساروی ترٛوو آرام۔ أمۍ وُچھ یہِ حسین علیہ السلام سرِ اطہر چھُنا، اتھ تمام پیغمبر، تمام پیغمبر یِم اتھ سرس یِوان زیارت کرنہٕ خٲطرٕ، بلکہِ بعض روایتن منٛز میلان نہ پیغمبرٕے ییٚتٮ۪ن نہٕ کینٛہہ، بلکہِ پیغمبرن ہٕنٛز حرمہٕ تہِ، پیغمبرن ہٕنٛز ماجہِ تہِ، پیغمبرن ہٕنٛز بیٚنہِ تہِ، تِم تہِ حسین سٕنٛدِس زیارتس یِوان، تِم اتٮ۪ن ماتم کران۔ ییٚلہِ أمۍ عیٖسٲے وُچھ، یہِ گوٚو بڑٕ مُتٲثر، بڑٕ مُتٲثر۔ أمۍ ووٚن یِمن آلِ حرمن، مےٚ کٔرۍ تو بیان، یہِ کیٛاہ دٔلیٖل؟ یِمو دیُت پنُن تعارُف، أسۍ کم چھِ حض؟ أسۍ چھِ علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد فرزند چھِ، أسۍ چھِ تِہنٛدے خاندانٕکۍ، أسۍ چھِ رسول خدا صلی اللہ علیہ وسلم سٕنٛدِ خاندانٕکۍ۔ یِمو مُسلمانو چھُ سٲنِس بٔڈِ بب سُنٛد کلمہٕ پوٚرمُت، مگر یِم گٔے ییٖتیٛاہ گُمراہ، تِہُنٛدُے نواسہٕ آو بے دردی سان شہیٖد کرنہٕ۔ یِم اتھ سرس چھِنا طواف کرنہٕ یِوان، زیارتس یِوان، یہِ چھُ سرِ امام حسین علیہ الصلوۃ والسلام۔ ادب گوٚو یہِ، تمیٖز گوٚو یہِ، نظام گوٚو یہِ۔ یُس زن یہِ پادری اوس نا، أمۍ أنۍ پنٕنۍ 17 نفر، 17 نفر، یِم زن أمۍ سٕنٛدِس کنٹرولس منٛز ٲسۍ، یِمن یہِ رہبری اوس کران۔ یِمن 17 دوٚپُن، ہے، أسۍ 17 نیرو، أسۍ کرو یزیدس سۭتۍ جنگ۔ یِم اہلِ حرم تہِ، یِم سر، یِمن ٲسۍ پننِس کنٹرولس منٛز، پننِس قبضس منٛز۔ یِمن چھُ واریاہ عذاب گوٚمُت حض۔ توجہ کٔرۍزیو، نظام کتھ ونان۔ تاریخ لیکھان، أمۍ پادرِ ووٚنُکھ، نہ، گۄڈٕ گژھٕ بہٕ امام سجاد علیہ الصلوۃ والسلامس نِش۔ دوٚپُس، سجاد، ژےٚ کوٚرُتھ نا پنُن تعارُف، بہٕ چھُس فرزند امام حسین علیہ الصلوۃ والسلام، بہٕ چھُس زمانُک امام، یِمن چھِ چٲنۍ قیادت، مگر بہٕ چھُس دپان، عیٖسٲے ٲسِتھ بہٕ رٹہٕ ہا چٲنۍ قیادت۔ توجہ کٔرۍزیو، بہٕ رٹہٕ ہا چٲنۍ قیادت، بہٕ رٹہٕ ہا چٲنۍ رہنمٲیی، مگر یِم 17 نفر پھِرے بہٕ مُسلمان، مگر کٔر مےٚ محمدس تعلیٖم حض۔ یہِ تعلیٖم کران کران چھُس بہٕ اَمہِ خٲطرٕ یور آمُت۔ اَسہِ دِ اِجازت، اَسہِ 17 نفرن، اَسہِ دِ اِجازت، أسۍ لڑو لشکر یزیدس سۭتۍ، تاکہِ یِم سر انوکھ أسۍ پننِس قبضس منٛز۔ امام سجادن ووٚنُکھ، میانہِ طرفہٕ چھُنہٕ اِجازت۔ توجہ کٔرۍزیو حض۔ امام سجادن دوٚپُکھ، میانہِ طرفہٕ چھُنہٕ اِجازت۔ ہاں، تُہۍ کٔرِو ماتم، تُہۍ چھِو دَپان أسۍ لڑو لشکر یزیدس سۭتۍ۔ اگر یِم لشکر یزیدس سۭتۍ لڑہن نا، گۄناہ کیٛاہ اوس؟ یِمن اوس نا، تِمن میلہِ نا راحت، تِمن سرن میلہِ راحت، تِمن اسیرن میلہِ راحت۔ مگر امام سجادن کیٛاہ دوٚپ؟ دوٚپُس، اے پادری، میون اِجازت چھُے نہٕ۔ اِجازت چھُے ژٕ وات، اِجازت چھُے ژٕ کر ماتم، مگر لڑٲے کرنس چھُے نہٕ میون اِجازت کِہیٖنۍ حض۔ توجہ کٔرۍزیو۔ گوٚو اکھ عیٖسٲے، ییٚمہِ ساتہٕ یہِ مُسلمان بنیو نا، أمِس چھُنہٕ زمانُک امام اِجازتٕے دِوان۔ وۄنۍ ییٚلہِ حسینی حسینی لڑٲے کرِ، ییٚلہِ حسینی حسینی پانہٕ ؤنۍ جُڑِ، اتھ چھا امام اِجازت دِوان؟ سون جوان گژھِ بیدار گژھُن، سون عزادار گژھِ بیدار گژھُن۔ أسۍ زٮ۪مو تہِ حسینی، أسۍ روزو تہِ حسینی، أسۍ مرو تہِ حسینی۔ یتھ زمانس منٛز چھِ اَسہِ یوٗنِٹی ہٕنٛز ضروٗرت، اَسہِ چھِ اتحادٕچ ضروٗرت، اَسہِ چھِ اتفاقٕچ ضروٗرت۔ چھِ اَسہِ غلط فہمی، ہُہ مارناوِ مےٚ، یہِ بچہِ نا، آز مرکھ ژٕ، پگاہ مَرِ یہِ، پگاہ کٲلۍ کٮ۪تھ مرن سارنٕے۔ اگر یژھان چھِ أسۍ کامیاب گژھُن، اگر أسۍ یژھان، اَمہِ خٲطرٕ کٔمِچ ضروٗرت؟ واعتصموا بحبل الله جميعا ولا تفرقوا۔ تفرق چھُ ترٛاوٕنۍ۔ سٲنۍ آیڈنٹِٹی چھِ کربلا، سٲنۍ پہچان چھِ کربلا۔ اس لیے سون مُدعا تہٕ مقصد گژھِ یہِ آسُن، أسۍ مرو تہِ کربلے، أسۍ روزو تہِ کربلے، مگر پانہٕ ؤنۍ دوٗرو نہٕ أسۍ بالکل کِہیٖنۍ۔ بس یہِ اکھ نۄقطہٕ زون، توجہ کٔرۍزیو حض۔ جہالتہٕ منٛز نیرو زون۔ أسۍ کیٛازِ کرو یِم پلیٹ فارم غلط استعمال؟ أسۍ کیٛازِ کرو پانہٕ ؤنۍ لڑٲے تہٕ جھگڑٕ؟ أسۍ چھِ عزادار، أسۍ چھِ سٲری جناب زہرا علیہ الصلوۃ والسلام سٕنٛدۍ عزادار، معاون تہٕ مددگار۔ أسۍ چھِ جناب زینب علیہ الصلوۃ والسلام سٕنٛدۍ معاون تہٕ مددگار۔ اَسہِ پَزِ یِتھ کٔنۍ روزُن حض۔ اَکُے پَزِ اَسہِ روزُن حض۔ تِکیٛازِ رِوایتَن منٛز چھُ میلان، امام معصوم رِوایت کران، ییٚمہِ ساتہٕ زٕ نفر پانہٕ ؤنۍ لڑن، مۄختصر زون، اکھ نفر لڑِ بیٚکِس نفرس سۭتۍ، مگر یِم چھِ دۄنوَے کلمہٕ گو، دۄنوَے چھِ مُسلمان۔ اگر أکۍ کلمہٕ گوٚو بیٚکِس کلمہٕ گوس روب کوٚر، روب حض روب، أچھ ٹوراوٕنۍ۔ یُتھُے أمۍ أچھ ٹورٲے نا، ہُمِس گوٚو تھوڑا پننہِ جایہِ اکھ وہم اکھ پٲدٕ۔ اللہ تبارک و تعالیٰ دپان، مےٚ چھُ پننہِ عظمتُک قسم، ییٚمۍ یہِ روب کوٚر نا، أمۍ سٕنٛز عبادت تھاوٕ بہٕ بالائے طاق، روزِ قیامت آسہِ مےٚ جہنم منتظر۔ أمِس آسہِ جہنم پیاران۔ دوٚیِم، یُس اِنسان زٕ چیٖز کرِ، اکھ کرِ روب، روب حض روب کرِ۔ دوٚیِم، یہِ کڑِ اَتھُک تھپیرٕ، یا أمِس چھُ کانٛہہ آلہٕ اَتھس منٛز، رَز چھَس، لوٗر چھَس، اَمیُک یہِ دَب کَڑِ۔ مگر گۄڈٕ کیٛاہ کوٚرُن؟ روب، پَتہٕ کَمیُک دَب کوٚڑُن؟ اَمہِ لورِ ہُنٛد دَب۔ توجہ کٔرۍزیو۔ امام علیہ الصلوۃ والسلام فرماوان، ییٚتٮ۪ن روزِ قیامت پھِرُن آسہِ، پھِرُن، پھِرُن، ییٚتٮ۪ن روزِ قیامت شیطان آسہِ، کٔژ حض گٔے؟ ییٚتٮ۪ن روزِ قیامت نمروٗد آسہِ، کٔژ گٔے؟ یہِ آسہِ تٔتی ژوٗرِ منٛز۔ یُس ہُمن تہِ عذاب، سُہ چھُ أمِس تہِ عذاب، کُنُے سزا چھُ یِمن۔ فرعون، نمروٗد، شیطان، ذرا چھنہٕ یِمن پانہٕ ؤنۍ فرقٕے۔ أسۍ کیٛازِ یِمو خۄدا بچِن اَتھ کیٹگری منٛز؟ حسین چھُ سُہ حسین، حسین چھُ سُہ حسین، ییٚمۍ زن پوٗرٕ دُنیاہس انقلاب اوٚن، پوٗرٕ دُنیاہس ہووُن پنُن یہِ تہذیٖب، پنُن ادب۔ أسۍ چھِنہ تٔمۍ سٕے حسین سٕنٛدۍ مانن وٲلۍ أسۍ۔ أسۍ چھِنہ تٔمۍ سٕے حسینس اعتراف کران؟ أسۍ چھِنہ تٔمۍ سٕے حسین سُنٛد یہِ غم مناوان؟ أسۍ چھِنہ تٔمۍ سٕے حسین سُنٛد یہِ جلسہٕ جلوٗس کڑان حض؟ دوٚیِم توجہ کٔرِو حسینی۔ روایتن منٛز چھُ میلان، یہِ چھُ امام روایت کران، امام حض امام۔ یہِ آسہِ ٲخری نۄقطہٕ حض ووٚنمُت۔ اکھ حقیٖقی مُسلمان اوس، یہِ آو واریاہ تنگ، یہِ اوٚنُکھ تنگ، یہِ ژوٚل پتہٕ، گوٚو فرار، أمۍ کٔر ہجرت۔ یہِ ووت أکِس مُلکس منٛز، اَتہِ ٲسۍ غیر مُسلِم۔ یُتھُے اور گوٚو، اَتہِ چھُنہٕ أمِس جاے پنٕنۍ میلان۔ اَتہِ اوس مُشرِک اکھ۔ أمۍ مُشرِکن دوٚپُس، "ژٕ نہ چھُکھ نہٕ شاید ییٚمہِ سانہِ مُلکُک کینٛہہ۔" دوٚپُس، "بہٕ چھُس واریاہ دوٗرِ پٮ۪ٹھ آمُت، مےٚ آیہِ واریاہ مُصیٖبت، مگر مےٚ چھُنہٕ جاے پنٕنۍ میلان۔" أمۍ مُشرِکن دوٚپنس، "یتھ، ژٕ ہا چھُکھ مُسلمان، بہٕ چھُس مُشرِک، بہٕ دِمے جایہِ پناہ، مگر کھٮ۪ن چٮ۪ن خٲطرٕ چھُے پانہٕ انتظام کرُن، جاے دِمے، پونٛسہٕ کیٛاہ چھُے ضوٚرتھ، مگر رَنُن باقٕے چھُے پانے۔" دوٚپُس، "بہٕ رَنس۔" أمۍ دیُت أکِس مُسلمانس جایہِ پناہ، مگر کٔمۍ دیُت؟ مُشرِکن حض۔ علامہ باقر مجلسی علیہ رحمہ یہِ روایت لیکھان حض۔ وۄنۍ ییٚمہِ ساتہٕ أمِس مُسلمانس جایہِ پناہ میوٗل، یُس زن یہِ اوس نا کُس، یہِ مُشرِک، یہِ مُشرِک آو مٔرِتھ، یہِ موٗد، یہِ مُشرِک أمِس کیٛاہ کران؟ یہِ چھُ جہنمس زالُن، یہِ چھُ نارس زالُن۔ یہِ گوٚو یہِ نار، ییٚلہِ پگاہ قیامت واتہِ، تتہِ چھُنا پتہٕ اصلی پٲٹھۍ جہنمس دزُن حض۔ مگر روایتن منٛز میلان، توجہ کٔرۍزیو سون۔ اَسہِ کۭژاہ چھِ برادری ہٕنٛز ضروٗرت۔ ییٚمہِ ساتہٕ یہِ مُشرِک گُزریو، یہِ آو اننہٕ، امہِ پتہٕ آو یہِ زالنہٕ۔ ربِ کائناتن کوٚر اتھ سوٗرس پنُن نظر و کرم۔ تاریخ لیکھان، اتھ سوٗرس ییٚلہِ خداوندِ کریمن پنُن نظر و کرم کوٚر، اتھ بنیو برابر یہِ مُشرِک دُبارٕ، أمۍ سٕنٛز برابر شکل و صوٗرت۔ خداوندِ کریمن دوٚپ أمِس مُشرِکس، دوٚپُس، "مُشرِک، مےٚ پیوٚو پنُن قانوٗن بدلاوُن۔" دوٚپُس، "رۄبا، کیٛازِ؟" دوٚپُس، "ژےٚ چھُے أکِس کلمہٕ گو مُسلمانس پناہ دیُتمُت۔ ژےٚ چھُے أمِس پناہ دیُتمُت۔ ژےٚ چھُے أمِس دیُتمُت پریشان گژھنہٕ کینٛہہ۔ ژےٚ آسی ییٚتہِ تہِ دزُن، مگر ژےٚ چھُے تتہِ تہِ دزُن۔ مےٚ چھُ پننہِ قۄدرتُک قسم، نہ دِمے ییٚتہِ دزنہٕ، نہ دِمے تتہِ دزنہٕ۔ کاش اگر ژےٚ کلمہ محمد ٲسی پوٚرمُت، ژٕ وٕچھکھ ژےٚ کوٗتاہ اعلیٰ درجہٕ اوسُے جنتس منٛز۔ مگر ژٕ آ موٗدُکھ مُشرِک، ژےٚ نہ پوٚرُتھ نہٕ کلمہٕ کینٛہہ۔ وۄنۍ تھاوَتھ تتھ جایہِ ییٚتٮ۪ن نہ چھُے جہنم، نہ چھُے جنت۔ جنتس تہِ ترٛاوتھ نہٕ کینٛہہ، مگر جہنمس تہِ ترٛاوتھ نہٕ کینٛہہ۔ مگر دۄیو اندو ٲسۍ ژےٚ روٗزِتھ۔ یہِ امام صادق علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ امام چھُنہ امام، امام جعفر صادق علیہ الصلوۃ والسلام، أمِس چھُ ییٚمہِ دُنیا منٛز نیرُن، أمِس چھُ وفات کرُن۔ أمۍ اوٚن پنُن نیٚچوٗ بُلٲوِتھ، کُس؟ امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ دوٚپُس، "موسیٰ کاظم علیہ الصلوۃ والسلام، ژےٚ چھُے وۄنۍ یہِ منصب امامت سنبھالٕنۍ۔ بہٕ چھُسے یہِ سٲرٕے منصب امامت ژےٚ حوالہٕ کران۔" پونٛسہٕ سورُے کوٚرُن امامس حوالہٕ، امام موسیٰ کاظم علیہ الصلوۃ والسلامس۔ ٲخٕر نۄقطہٕ یہِ بوٗزِو سون۔ امہِ پتہٕ اوٚن امامن اکھ دوست بُلٲوِتھ، تُلُن واریاہ بوٚڑ رقم، یہِ کوٚرُن پننِس دوستس۔ دوٚپُس، "امام، نہ، نہ، بہٕ کتھ چھُس امیُک مستحق؟ امیُک مستحق چھُ امام موسیٰ کاظم علیہ السلام۔ ژٕ چھُکھ امام، یہِ تہِ چھُے امام، ژٕ چھُکھ مول، یہِ چھُے نیٚچوٗ، یہِ چھُے فرزند، ژےٚ یہِ پونٛسہٕ چھُنہ أمۍ سٕے دیُن؟" امامن دوٚپُس، "نہ، یہِ أمِس اوس مےٚ دیُن، تہِ دیُتمَس۔ یہِ ژےٚ چھُے نا مےٚ دیُن، یہِ گژھِ الگ۔" دوٚپُس، "امام، یہِ کیٛاہ چھُ؟" امامن دوٚپنس، "مےٚ چھُ ییٚمہِ دُنیا منٛز نیرُن۔" توجہ کٔرۍزیو سون، أمیُک تھٲیزیو خاص خیال۔ "مےٚ چھُ ییٚمہِ دُنیا منٛز نیرُن۔ یہِ پونٛسہٕ دیُتمے ژےٚ، ییٚلہِ میٲنۍ زٕ مانن وٲلۍ آسن نا پانہٕ ؤنۍ لڑان، مےٚ آسہِ جنتس منٛز تہِ تکلیف واتان۔" توجہ کٔرۍزیو۔ امام صادق ونان، ییٚمہِ ساتہٕ زٕ مومن آسن نا پانہٕ ؤنۍ لڑان، مےٚ آسہِ جنتس منٛز تکلیف واتان، اذیت آسن تتہِ واتان۔ اس لیے یہِ پونٛسہٕ دیُتمُت توے ژےٚ، ییٚتٮ۪ن میٲنۍ لڑان، یِم مانن وٲلۍ آسن نا پانہٕ ؤنۍ لڑان، یِم ٲسۍ پنُن گرٕ انان، یِم ٲسۍ کھیاوان تہٕ چاوان، تتھ کھٮ۪نس چٮ۪نس پٮ۪ٹھ ٲسۍ میونُے پونٛسہٕ خرٕچ کران۔ پتہٕ یِمن ٲسۍ صلاح کران، صلاح کرنس منٛز کیٛاہ سا کران؟ یِہوٚے پونٛسہٕ ٲسۍ یِہنٛدِس صلاحس منٛز تہِ خرٕچ کران۔ یِمن ٲسۍ پتہٕ نیران نیران ونان، "ہے، اورٕ آیو تُہۍ میون گرٕ، کِتھ کٔنۍ آیو؟" یِم ونان، "أسۍ آے اورٕ دُشمن بٔنِتھ۔" دَپان، "وۄنۍ یورٕ ییٚلہِ دوران کیٛاہ بٔنِتھ نیٖرِو؟" یِم ونان، "أسۍ ہا درٛاے یورٕ بٲے بارٕنۍ بٔنِتھ۔" ییٚلہِ یِم ونان نا، "أسۍ ہا درٛاے یورٕ بٲے بارٕنۍ بٔنِتھ"، امام چھُ دپان، "مےٚ واتہِ جنتس منٛز راحت، مےٚ واتہِ جنتس منٛز آسٲیِش۔" امہِ کھۄتہٕ بوٚڑ چھا کینٛہہ؟ گوٚو چانہِ تہٕ میانہِ لڑٲے سۭتۍ چھُ اذیت واتان امام جعفر صادق علیہ السلام۔ چانہِ تہٕ میانہِ راحت کرنہٕ سۭتۍ چھُ، چانہِ تہٕ میانہِ صلاح کرنہٕ سۭتۍ، نزدیٖک یِنہٕ سۭتۍ کیٛاہ چھُ امام صادقس راحت تہٕ آسٲیِش میلان۔ وۄنۍ چھِ تُہٕنٛز کٲم، تُہۍ امامس تکلیف واتنٲوا کِنہٕ تُہۍ امامس راحت واتنٲیِو، یہِ چھِ تُہٕنٛز کٲم حض۔ اکھ انسان چھُ، یہِ چھُ پران شبِ نماز، پوٗرٕ ؤریس چھُ روزٕ تھاوان، خٲلی چھُ زٕے دۄہ روزان، ترٛےٚ دۄہ روزان دُہٕلۍ کھاو۔ اکھ گوٚو گۄڈٕنِچ عیٖد، دوٚیِم عیٖد، لۄکٕٹ عیٖد تہٕ بیٚیہِ بٔڑ عیٖد، بیٚیہِ روزِ عاشورہ، یِم ترٛےٚ دۄہ چھِ پھٕٹران۔ باقٕے چھُ پوٗرٕ دُنیا، پوٗرٕ ؤری کِس ؤریَس روزٕ تھاوان۔ دِیِو سا سرٹِفکیٹ، چھا جنتس کِنہٕ جہنمس؟ چھُنہ سیوٚدُے جنتس؟ گۄڈٕ ژانہِ خۄدا أمۍ سٕے جنتس۔ خۄدا دَپان، نہ، توجہ کٔرۍزیو۔ خۄدا دَپان، نہ، نہ۔ ییٚلہِ دۄن بٲژَن آسان لڑٲے، یورٕ یی اکھ نفر یِوان تِژھ کَتھ، یِمن دۄن بٲژَن گژھِ صلح۔ خۄدا دَپان، مےٚ چھُ پننہِ قۄدرتُک قسم، گۄڈٕ ژانَن پگاہ بہٕ یِہوٚے جنتس۔ کہِ کُس؟ ییٚمۍ دۄن بٲژَن پانہٕ ؤنۍ صلح کوٚرُس۔ خۄدا صٲب وَنان حظ۔ خۄدا صٲب وَنان، ییٚمہِ ساتہٕ دۄن مومنَن آسان لڑٲے، یورٕ آو بیٛاکھ نفر، أمۍ کیٛاہ کوٚر؟ مگر أمۍ کوٚر سۄ حکمت، أمۍ کوٚر دۄن نفرَن کیٛاہ کوٚرنَکھ؟ صلح۔ ییٚمۍ یہِ صلح کوٚر نا، روزِ قیامت آسہِ سارنٕے برٛونٛہہ یِہوٚے۔ کوٚت آسہِ؟ جنتس آسہِ یِہوٚے، تِکیٛازِ أمۍ چھِ بہتریٖن کٲم کٔرمٕژ۔ گوٚو خۄدا دَپان، ہے، مےٚ نہ چھَنہٕ چٲنۍ نٮ۪ماز یٲژَن ضوٚرَتھ کینٛہہ، مےٚ نہ چھُنہٕ چون قرآنٕے یوتَن ضوٚرَتھ کینٛہہ، مےٚ نہ چھُنہٕ چون یہِ نذر و نیازٕے ضوٚرَتھ کینٛہہ۔ یُس مےٚ اہم چیٖز چھُ، چھُ مےٚ، یُس تۄہہِ پانہٕ ؤنۍ یوٗنِٹی کَرو، یُس تۄہہِ پانہٕ ؤنۍ اتحاد اتفاق کَرو۔ امام دَپان، مےٚ چھُ یِہوٚے ضوٚرَتھ۔ بس بہتر چھُ یِہوٚے۔ أکسٕے ماجہِ ہٕنٛدۍ، أکسٕے مٲلۍ سٕنٛدۍ بنو أسۍ۔ أتھۍ منٛز چھِ کامیٲبی، أتھۍ منٛز چھِ کامرٲنی۔ بس عزادارو، أسۍ چھِ حسین سٕنٛدۍ عزادار، أسۍ چھِ حسین سٕنٛدۍ تعزیدار۔ یہِ پیغام واتناوو پننٮ۪ن بستین تام۔ اکھ مہذب، ییٚمہِ ساتہٕ أسۍ ہسا حسین سُنٛد غم کران، حسین علیہ السلام آسہِ سون غم قبوٗل کران۔ خۄدا بچٲیِن، تِکیٛازِ چھُ رٮ۪وایتن منٛز، توجہ کٔرۍزیو، یہِ اکھ نۄقطہٕ، ییٚمہِ ساتہٕ دۄن دَرٮ۪ن چھِ آسان لڑٲے آسان، دۄن دَرٮ۪ن کیٛاہ چھِ آسان؟ لڑٲے۔ پتہٕ چھِ تِم نٮ۪ماز پران، پتہٕ چھِ تِم نذر و نیاز کران۔ خۄدا ونان، ہے، مےٚ نہ چھُنہٕ تُہُنٛد یہِ نذر نیاز، تُہٕنٛز عبادت قبوٗل کینٛہہ۔ پاک پروردگارا، کیٛازِ؟ خۄدا ونان، تُہۍ چھِو میٲنِس دُشمن سٕنٛز ولایت تھاوان، میٲنۍ چھِو عبادت کران۔ اَتھ لَگہِ سمجھِو بیٚیہِ جناب۔ ییٚلہِ دۄن دَرٮ۪ن چھِنہ دوٗرٮ۪ر آسان، لڑٲے آسان، پتہٕ کیٛاہ چھِ أسۍ نٮ۪ماز پران، روزٕ تھاوان، قرآن پران؟ خۄدا ونان، ہے، مےٚ نہ چھَنہٕ یہِ تُہٕنٛز نٮ۪ماز تہٕ روزٕ پسنٛد کینٛہہ، تِکیٛازِ تُہۍ چھِو میٲنِس دُشمن سٕنٛز ولایت تھاوان، میٲنِس دُشمن سٕنٛز سرپرستی رٹان، میٲنۍ چھِ عبادت کران۔ مےٚ کیٛاہ چھُ اَتھ کرُن؟ تُہۍ کٔرِو میٲنی ولایت تہِ اختیار، تُہۍ کٔرِو میٲنی سرپرستی تہِ اختیار، تُہۍ کٔرِو میٲنی عبادت تہِ، بس یِہوٚے کرو بہٕ قبوٗل۔ اے پاک پروردگارا، اَسہِ کتٮ۪ن کٔر شیطان سٕنٛز ولایت قبوٗل؟ خۄدا دپان، ییٚلہِ تُہۍ دوٗرٮ۪ر گوٚو نا، یہِ دوٗرٮ۪ر کرُن چھُ شیطان سٕنٛز کٲم، یہِ محبت کرُن چھُ خۄداے سٕنٛز کٲم۔ ییٚلہِ تُہۍ دوٗرٮ۪ر کوٚرُو، تُہۍ دوٗر دوٗر روٗدِو، اَمیُک معنی گوٚو تۄہہِ چھو شیطان سٕنٛز ولایت، تۄہہِ چھو شیطان سٕنٛز سرپرستی۔ ییٚمہِ ساتہٕ تُہۍ یہِ شیطانس لعنت کوٚرُو، ییٚمہِ ساتہٕ تُہۍ کُنی بنیو، اَمیُک معنی گوٚو تۄہہِ چھو خۄداے سٕنٛز ولایت، تۄہہِ چھو خۄداے سٕنٛز سرپرستی۔ تُہۍ کٔرِو کمٕے عبادت، یہِ آسیو روزِ قیامت کثیٖر عبادت حظ۔ مگر عزادارانِ حسین علیہ الصلوۃ والسلام، تُہۍ درٛایِو پننہِ گرِ، شاید عقل چھِ یی ونان، ییٚمہِ ساتہٕ تُہۍ گرِ ٲسِو نا درٛامٕتۍ، ییٚمِس أمِس موج آسہِ نا زِندٕ، اللہ تعالیٰ تھٲیِن ہر أکِس مٲلِس ماجہِ ہُنٛد سایہِ، باقٕے تِمن گُزرے، تِمن کٔرِن اللہ تبارک و تعالیٰ غریقِ بحرِ رحمت انشاءاللہ۔ أمِس موج آسہِ نا زِندٕ، تٔمۍ آسہِ ماجہِ ووٚنمُت، "موجی، آز چھُ مےٚ مجلِس منٛز گژھُن، بہٕ نیرَے۔" أمۍ ماجہِ کیٛاہ چھُس دوٚپمُت؟ "نیر خۄدایَس حوالہٕ، مگر سُلے پَہَن ییٖزِ۔" ماجہِ آسٮ۪س دُعا کوٚرمُت۔ وۄنۍ اگر ہسا کٲنٛسہِ موج بٮ۪مار، أمۍ ہسا ماجہِ دوٚپمُت، "بہٕ گژھَے مجلِس منٛز۔" نہ، عقل چھِ یی وَنان، أمۍ آسہِ پننہِ ماجہِ ووٚنمُت، "موج، فرق گٔیے۔" اَسہِ اوس قۄدرٔتی ووٚنمُت، آرام چھُے، اگر فرق چھے، اگر آرام چھُے، تیٚلہِ نیرٕ بہٕ مجلِس۔ ماجہِ دوٚپنَس، "مےٚ چھے فرق"، دوٚپنَس، "تیٚلہِ نیرَے بہٕ مجلِس۔" پَتہٕ ہیوٚتُن ماجہِ رۄخصت۔ مگر ییٚلہِ امام حسین تہِ آسہِ نا کربلا کُن درٛامُت، أمۍ تہِ آسہِ پننہِ ماجہِ ووٚنمُت، "موجی، حسینَے ٲے مدیٖنہٕ ترٛٲیِتھ، موجی۔ ژےٚ اوسُے نے پانہٕ ؤنۍ مُبارکہ زخم آمُت، موجی۔ اَتھ زخمس آنٛگہٕ ٲے، موجی۔ اَتھ زخمس دگ ژٔجے۔" عزادارو، خدا تہٕ حسین زانان أمۍ ماجہِ کیٛاہ آسہِ واپس ووٚنمُت۔ حسینن آسٮ۪س وۄنۍ دوٚیِم عرض کوٚرمُت، "موجی، مےٚ چھُ نیرُن وۄنۍ کربلا، مےٚ ترٛوو یہِ مدیٖنہٕ۔" مگر علما دپان، أمہِ قبرِ منٛز گٔے آواز، "اے حسین، مےٚ نہ گٔے نہٕ پانہٕ ؤنۍ مُبارکس وُنہِ فرق کینٛہہ، مےٚ چھِ اَتھ دَگٕے۔ اے حسین، یہِ دَگ للوان للوان واتے بہٕ تہِ کربلا۔ اے حسین، مےٚ گژھِ کربلاہس منٛز فرق، مےٚ گژھِ کربلاہس منٛز آسٲیِش اَتھ دَگہِ۔" گوٚو عزادارو، أسۍ ییٚتہِ نہ چھُنہٕ نیران عزا خانن منٛز، أسۍ ییٚتٮ۪ن چھُنہٕ نیران مجلسن منٛز۔ تَمہِ ساتہٕ چھِ عزادار چھُنہ نیران، فاطمۃ الزہرا علیہ السلام چھِ سۄ تہِ دَگ للوان للوان، سۄ تہِ حسین سٕنٛز ویرِ نیران۔ اے مُسلمانو، یہِ نہ چھُنہٕ خٲلی فاطمۃ الزہرا یژھان نیران کِہیٖنۍ، تِکیٛازِ عقل چھِ، ییٚلہِ کوٗر چھےٚ نا نیران، کوٗر، أمِس کورِ چھِ پتہٕ مول تہِ نیران۔ أمِس کورِ چھُ مول سۭتۍ نیران، تیٚلہِ چھُ ثٲبِت گژھان، ییٚلہِ حسین درٛاو، فاطمۃ الزہرا علیہ السلام درٛایَس سۭتۍ۔ ییٚلہِ فاطمۃ الزہرا علیہ السلام درٛاے نا، رسوٗلن ترٛوو روضہ رسوٗل، رسوٗل تہِ درٛاو خاک مٔرِتھ پننہِ کورِ سۭتۍ در صحرائے کربلا۔ عزادارو، ہُم مجلسن منٛز چھِ پانہٕ پیغمبر تہِ آسان، مجلسن منٛز چھِ پانہٕ آسان جناب فاطمۃ الزہرا سیدۃ نساء العالمین۔ مگر عزادارو، آلِ رسول سۭتۍ کوٗتاہ ذٲتیات، آلِ رسول سۭتۍ کوٗتاہ دوٗرٮ۪ر۔ ییٚمہِ ساتہٕ کربلُک معرکہٕ گوٚو، ییٚمہِ ساتہٕ جنگ گوٚو، یِم 200 آیہِ اَکہِ اَکہِ ترٛاونہٕ میدانِ کربلاہَس منٛز۔ عزادارو، ییٚلہِ کربلاہَس منٛز پیٚیہِ نا 200، 200 آو سر تہِ جُدا کرنہٕ اَمہِ بدنہٕ نِشہِ۔ اَمہِ پتہٕ آو حسین سُنٛد بدن الگ کرنہٕ۔ تِکیٛازِ تاریخ لیکھان، پتہٕ آیہِ راہدار گُرۍ اننہٕ، پتہٕ آیہِ صحت مند گُرۍ اننہٕ، تِمن آیہِ نٔے نال لاگنہٕ، تِم آیہِ حسین سٕنٛدِ بدنہٕ پٮ۪ٹھ پھِروٕنہٕ۔ عزادارو، پننہِ حسین آو پامال کرنہٕ۔ حسین سُنٛد بدن ییٚلہِ پامال آو نا کرنہٕ، عزادارو، حسین چھُ ڈولان، ترٛٮ۪ن دۄہن چھُ ڈولان حسین۔ عزادارو، ییٚلہِ ترٛےٚ دۄہ گٔے نا، وۄنۍ آو کربلُک بٮ۪مار امام سجاد۔ یہِ آو وارٕ وارٕ۔ بنی ازدکٮ۪ن جوانن کوٚرُن آلو۔ وٕچھِو جوانو، تۄہہِ کۭژاہ ذِمہٕ دٲری۔ دوٚپُن، بنی ازدکیو جوانو، مےٚ چھُ ببہٕ دۄکھ پیوٚمُت، مےٚ چھُ مٲلۍ دۄکھ پیوٚمُت، مےٚ چھُ پنُن بابہٕ دفناوُن، مگر مےٚ چھُ باقٕے شہدا تہِ دفناوُن، مےٚ کٔرِو مدد۔ عزادارو، بنی ازدٕکۍ جوان آیہِ، یِمو کوٚر امام سجادس مدد۔ امام سجاد علیہ السلام دفنٲے اکہِ اکہِ شہدا۔ اوس نا پنُن بابہٕ دفناوُن؟ دوٚپنکھ، بنی ازدکیو جوانو، مےٚ چھِ تُہٕنٛز مِنت، مےٚ گٔژھ اکھ ژادر۔ دَپان، سجاد، ژادرِ کیٛاہ چھُے کرُن؟ دوٚپنکھ، مےٚ چھُنا وُنہِ پنُن بابہٕ دفناوُن، تِکیٛازِ یہِ چھُ گُرۍ سُنٛد پامال کوٚرمُت، یہِ نہ ہیٚکہِ نہٕ ژادرِ ورٲے ؤتھِتھ۔ عزادارو، ییٚمہِ ساتہٕ أمِس ژادر آیہِ نا بِچھاونہٕ، امام سجادس چھُنا پننِس بابس کُن گژھُن۔ عزادارو، وٕچھِو محبت، یِہوٚے محبت گژھِ اَسہِ تہِ حسینس سۭتۍ آسُن، یِہوٚے محبت گژھِ اَسہِ تہِ 200 شہیدن سۭتۍ آسُن۔ ییٚلہِ حسینس گوٚو قریب پنُن فرزند، سر روٚستُے بدنہٕ منٛز گٔے آواز، میانہِ بٮ۪مار پوترا۔ بیمار کربلا سٕنٛدِ مظلوٗم۔ کانٛہہ ما چھُس یُس تسلی دِیہِ ہس؟ امام حسین علیہ السلام رٹہِ ہس نالہٕ منٛدِ، مگر کِتھ کٔنۍ رٔٹِس؟ کیٛاہ چھُ ونان مظلوم کربلا؟ آہ ودان کوٚت روو، اتھٕ چھِم نہٕ اوسُم تمنا۔ وٕچھ تانۍ پنٕنۍ پۄپھ دِتھ خاک بٔنِتھ برونٛہہ کنہِ۔ سکیٖنہٕ وٕچھِن لٲگِتھ تٔرِر۔ کیٛاہ وٕچھ بیمارِ کربلا؟ تانۍ وٕچھِن 18 باین ہٕنٛز بیٚنہِ برونٛہہ کنہِ۔ أمۍ دیُت آلوا۔ ووٚتُن مالنیو، ژےٚ نیران چھُکھ نُمن کورٮ۪ن کیٛاہ کرے بیٚنہِ؟ کیٛاہ تہِ جناب زینبن آلو؟ پانس سۭتۍ چھکھ بہٕ۔